الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد أشرف الأنبياء والمرسلين، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين. عن عبد الله بن عباس رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: يا علي، أنت بمنزلة هارون وموسى، إلا لا نبي بعدي. رواه البخاري. وقال النبي صلى الله عليه وسلم: يا علي، Hi Zuaib, unplug the charger. Hi Zuaib, unplug the charger. إلا لا نبي بعدي، يا علي، أنت خليفتك من بعدي كل مؤمن. صلوات پر۔ اللهم صل على محمد وآل محمد۔ الحمدللہ، سٲری تعریف، تمہید، تسبیحات، بزرگی، برتری، بہتری کائنات کِس پروردگار عالمینس، یُس یکتا چھُ، بے مثال چھُ، ذات ذوالجلال حضرت اللہ جل شانہ و جل آلہ و جل ذکرہ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و عظمت، درود و رحمت سلطان بحر و بر، تاجدار انبیاء، ختم مرتبت سالار محشر، یعنی جناب احمد مجتبیٰ محمد رسول اللہ۔ صلوات بر آل۔ اللهم صل على محمد وآل محمد۔ جامع کلمات، تُہُنٛد وقت نِمو نہٕ زیادٕ کینٛہہ۔ کینٛہہ گُزٲرِشات کرو تُہنٛدِس خدمتس منٛز، حٲضری کرو پیش از بارگاہ امام عالی مقام امام حسین علیہ الصلوۃ والسلام۔ اهدنا الصراط المستقیم۔ مترجمینو لیوٗکھ معنی، اسہِ ہاو حض صراط المستقیم رب الکائناتا۔ اَڑیو لیوٗکھ، اَسہِ پکناو صراط المستقیمس پٮ۪ٹھ۔ معنی چھُ لگ بگ سیم، معناہس منٛز چھِنہٕ چینج کینٛہہ۔ مگر اهدنا الصراط المستقیم چھِ کیٛاہ؟ ییٚلہِ أسۍ قرآنس چھِ عرض کران، کیٛازِ مےٚ چھُ شاہ ہمدان سۭتۍ رحمت اللہ علیہ، ییٚمۍ أسۍ مُسلمان چھِ بنٲومٕتۍ کشمیٖرس منٛز انشاءاللہ الرحمن، ییٚمۍ أسۍ یونہِ نٮ۪بر کجہِ، ییٚمۍ کُفرستان نٮ۪بر کوٚر، دارا شِکوہ یجبیر کِس باغس نِش زاجن 2.5 کوینٹل یونہِ تمہِ وقتہٕ۔ صلوات بر آل محمد۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ أسۍ قرآنس چھِ، کیٛازِ شاہ ہمدان چھُ اوراد فتحیہس اندر فرماوان، وبالقرآن إماماً، قرآن چھُ امام۔ قرآن ییٚلہِ امام گوٚو، قرآن دی سارنٕے مسلن حل کٔرِتھ۔ قرآن ونہِ نبیَن چھِ وٲرِث۔ مرحبا، نبیَن چھِ وٲرِث۔ حدیث دپہِ نبیَن چھِنہٕ وٲرِث، مگر اسہِ چھُ قرآنُک قاعدہ، حدیث رُکن تمہِ ساتہٕ سٲری، ییٚتٮ۪ن آسہِ وحی متلو، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ صلوات بر آل محمد۔ کیازِ چھِ أسۍ دپان قرآنس، أسۍ چھِ قرآنسٕے عرض کران، کیازِ اسہِ چھُ ووٚنمُت، اسہِ چھُ قرآن کٲفی۔ اسہِ ووٚن، قرآن چھُ اسہِ کٲفی، اسہِ چھُنہٕ قرطاس لیکھنُک ضرورت کینٛہہ۔ صلوات بر آل محمد۔ مسلمانو، با ایمانو، قرآن چھُ سورہ نساءس منٛز پانے کران بیان، یِم انعام یافتہٕ لُکھ کُم چھِ۔ صراط الذين أنعمت عليهم، أنعم الله من النبيين والصديقين والشهداء والصالحين۔ یِم چھِ ژور کیٹاگری۔ اس قرآنن کٔرمٕژ قاعدہ کلیہ چھُ بیان کران قرآن۔ من النبیین، اَسہِ چھُ نبیٖنن ہٕنٛز وَتہِ پتہٕ پتہٕ پکُن۔ اگر نَے وۄنۍ أسۍ تَتھ وَتہِ ہٮ۪کو پتہٕ پتہٕ پٔکِتھ، یۄس نبیٖن علیہ الصلوۃ والسلامن ہٕنٛز وَتھ چھِ، والنبیین والصدیقین، تیٚلہِ چھُ پٔزیارٮ۪ن ہٕنٛز وَتہِ پَکُن، تَتھ تہِ چھِنہٕ أسۍ ہٮ۪کان پٔکِتھٕے تَتھ وَتہِ پَتہٕ پَتہٕ۔ والصدیقین، تَتھ تہِ ہیٚکہِ نہٕ پٔکِتھٕے۔ والشہداء، شہداہن ہٕنٛز وَتہِ۔ والصالحین۔ مےٚ پَنُن ضِمنَن یاد مولانا روم رحمۃ اللہ علیہ، تِم پَرناوان مثنوی شریفَس اندر، صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند، علم ظاہر ہمچو مسکا، علم باطن ہمچو شیر، چلچلہ چھُ بہتر یک از صحبت پیر۔ مگر پیرن ہُنٛد پیر چھُ ولایتُک بادشاہ مولا علی علیہ الصلوۃ والسلام۔ صلوات پرو۔ یہِ ووٚن میٲنۍ پیرن حضرت پیر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ بغدادس منٛز بِہِتھ، ییٚلہِ فارغ تحصیل گوٚو، دوٚپُن، بغداد کٮ۪ن لُکن کرٕہا بیان، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ مگر ہمت چھنہٕ گژھان حضرت پیرس۔ ییٚلہِ أسۍ میزان چھِ تُلان اَتھس کٮ۪تھ، امام ذہبی رحمۃ اللہ علیہ، تٔمۍ دِژ اَتھ کلیئرنس، سرٹیفکیشن، دوٚپُن، سند چھِ متواترہ، یہِ چھِ برابر رلان حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ تام۔ یِمو کوٚر بیان، أسۍ ہسا چھِ بغداد کِس جامع شریفس منٛز، اَسہِ دوٚپ بغداد کٮ۪ن لُکن برونٛٹھ کنہِ چھُ وۄنۍ میون مجال بیان کرُن کینٛہہ۔ دپان، بہٕ گوس غنودگی ہٕنٛدِس عالمس منٛز، تھمبس چھُس تشریف تھٲیِتھ تھمبس نِش بغداد شریف کِس جامعس منٛز، رأیت فی منامی رأیت رسول اللہ صلی اللہ علیہ وسلم۔ صلوات پرو عالم۔ مےٚ دوٚپُس، حضرت پیر، پتہٕ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلم؟ دپان، یِمو دوٚپ، میانہِ گوٚبرا، ژٕ کیٛازِ چھُکھ نہٕ بیان کران؟ دوٚپُن، مےٚ نہ حظ چھُ تیوٗت مجال۔ فصیح بلاغتُک علم پٔرِتھ، منطقُک علم پٔرِتھ، فلسفُک علم پٔرِتھ، یِمن بغداد کٮ۪ن فلاسفرن برونٛٹھ کنہِ زبان یَلہٕ ترٛاوٕنۍ، مےٚ نہ حظ چھُ کلیج دَران یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم چھُس خوابہٕ منٛزٕے فرماوان، ژٕ ترٛاو سا میانہِ گوٚبرا پنُن دہن یَلہٕ۔ ستہِ مرتبہٕ چھُ لابہِ دہن ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما امہِ پتہٕ چھُ پیشن گژھان بیدار۔ پیشنس لوگ بیان کرُن حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ۔ حضرت پیر لیکھان، حضرت پیر فرماوان، مفتی اعظم بغداد لیکھان تفسیر آلوسی، سورہ یونس کِس آیت نمبر 62 بۄن کنہِ عربیس منٛز دپان، حضرت پیر چھُ بیان کران، کران، کران گوٚو، أن رجلا رأیت، دپان بہٕ چھُس اکھ انسان وٕچھان، اکھ شخص وٕچھان، هذا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ صلوات پر محمد۔ مےٚ دوٚپُس، حضرت پیر، اوس خواب منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، اتھن چھُ براہ راست ونان، مےٚ وُچھ مولائے کائنات امیر المومنین علی ابن طالب کرم اللہ تعالیٰ وجہہ الکریم۔ یہِ اوس پیشنن ٹایمن صفن منٛز ارد گرد روان دوان گژھان۔ مولائے کائنات علیہ الصلوۃ والسلام دوٚپنس، گوٚبرا، وعظ کیازِ چھُکھ نہٕ فرماوان؟ دوٚپنس، کھول سا دہن۔ شیٚیہِ مرتبہٕ ترٛوو علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریمن دہنہِ مبارکس منٛز لعابِ دہن، بنے نبوتُک شیٖر تہِ روٗد پکان تہٕ ولایتُک شیٖر تہِ روٗد پکان۔ حضرت شیخ عبدالقادر جیلانی گوٚو کھڑا تہٕ بغدادس منٛز لوگُن ونُن، قال اللہ قال رسول اللہ، صلوات۔ وۄنۍ پرٛژھاو تِمن یارن، وۄنۍ پرٛژھاو تِمن مفتین، وۄنۍ پرٛژھاو تِمن مولوین، ولایتُک بادشاہ، ولایتُک تاجدار، مولائے کائنات، أمۍ کیازِ وُچھ نہٕ نبی رحمتس پتہٕ صلی اللہ علیہ وسلم؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ ابو بکر؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ عمر؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ عثمان؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ طلحہ؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ بلال؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ اویس قرنی؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ عبداللہ بن زبیر؟ تمہِ پتہٕ کیازِ وُچھ نہٕ أمۍ عبداللہ بن عباس؟ أمۍ کیازِ وُچھ مولائے کائنات علیہ الصلوۃ والسلام؟ اللهم صل على محمد وآل۔ مفتیو، میر ویزو، ترکڑ لوگن والیو مولویو، بنو امیہ نسل دراش کرن والیو لوکو، جواب دِیِو، اگر کائناتُک نبیَس پتہٕ چھِ منصب کانٛہہ، ولایتُک منصب کانٛہہ، سُہ چھُ سورُے کُلی جزوی مولائے کائنات علی علیہ الصلوۃ والسلام۔ اللهم صل على محمد وآل۔ یہِ چھُنہٕ سون عقیٖدٕ، یہِ چھُنہٕ اہلِ تشیعن ہُنٛد عقیٖدٕ، یہِ چھُنہٕ ناصبین ہُنٛد عقیٖدٕ، یہِ چھُنہٕ رافضین ہُنٛد عقیٖدٕ، یہِ چھُنہٕ سُنیَن ہُنٛد عقیٖدٕ۔ یہِ عقیٖدٕ دیُت پانے محمد رسول اللہ۔ کھول امام ابن عاصم سٕنٛز کِتاب، 255 ہجری ہُنٛد محدث، قال النبی صلی اللہ علیہ وسلم، نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم۔ عبداللہ بن عباس چھُ راوی، پِتُر بوے رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ یا علی، انت بمنزلۃ ہارون و موسیٰ۔ اے علی، کرم اللہ تعالیٰ وجہہ الکریم، ژےٚ تہٕ مےٚ چھِ سۄے نسبت، یِتھ پٲٹھۍ موسیٰ علیہ الصلوۃ والسلامس تہٕ ہارون علیہ الصلوۃ والسلامس۔ اگر نہٕ یہِ حدیث تہِ شرپیووُے وقتہٕ یہِ مولویا، تیٚلہِ وٕچھ کیٛاہ وَنان کائناتُک نبی۔ امام ابن عاصم السنہ کہِ حوالہٕ، حدیث نمبر 1222 کرنوو، جلد 1 عربی ایڈیشن۔ یتھ شیخ البانین لیوٗکھ تحقیق، فُٹ نوٹ لیوٗکھ شیخ البانین، دوٚپُن، هذا حديث صحيح الإسناد، رجال ثقات و رجال الشيخين۔ صلوات بر محمد۔ اللهم صل على محمد وآل۔ یا علی، انت خلیفتک، کانٛہہ کتھ چھُ استعمال گژھان عربیس منٛز۔ عربی مولویو، چاہے شیعہ ہو یا سنی، انت خلیفتک من بعد کل مومنین، جو مومنین میں وہ مومن ہو نہیں سکتا جو خلیفہ نہیں مانے گا پہلا مولائے کائنات علی علیہ الصلوۃ والسلام۔ یہ کائنات کے نبی فرما رہا ہے۔ اللهم صل على محمد وآل۔ یہ اہل سنت کی کتب ہے۔ مسلمانوں، شیعہ سنی کنفلکٹس ختم کرو، اتحاد پر زور دے دو، یونٹی قائم کرو۔ یہِ کیٛاہ گوٚو کرٛہُن قمیٖض یزار تہٕ سفید قمیٖض یزار؟ ژےٚ لوگتھا کپُر تہِ تقسیٖم کرُن؟ قرآنن ووٚن، "وَاعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا وَلَا تَفَرَّقُوا۔" اللہ کی رسی مضبوطی سے تھام لو، آپس میں فرقہ بندی مت کرو۔ یہ ڈیوائڈ اینڈ رول یہود و نصارانوں کا سازش ہے، مسلمانوں کو ڈیوائڈ۔ بہت بڑا نقصان جو ہو گیا امت مسلمہ کو، شیعہ اور سنی الگ ہو گیا، یہ بہت بڑا نقصان ہو گیا۔ صلوات پر محمد آل۔ سُہ چھُ وُنہِ تہِ وَنان، کرٛہُن جنڈٕ کھالوا۔ وَلہٕ وٕچھ اہلِ سنت مُطابق کُس بنیو گۄڈٕنیُک قٲضۍ اِسلامس منٛز۔ ہسٹری آف کنگ تُل اَتھس منٛز۔ ژٕ وٕچھ، یُس امام ابو حنیفہ، میرا امام رحمت اللہ علیہ، یُس تٔمۍ سُنٛد شاگرد اوس، ٹاپر شاگرد، ییٚمۍ گۄڈٕنیُک نیوٗ اسلامس منٛز اہلِ سنت مُطابق قاضیُک درجہٕ، تٔمِس چھِ ونان قاضی ابو یوسف رحمت اللہ علیہ۔ یِمو لیٚچھ کِتاب عربیَس منٛز، یتھ دیوبند بایو ترجمہٕ کوٚر، اتھ چھِ ونان کتاب الخراج۔ اتھ منٛز چھُ عربیَس منٛز صفہٕ نمبر 69 پٮ۪ٹھ لیکھان قاضی ابو یوسف رحمت اللہ علیہ، کالے جھنڈے کے دلیل ڈھونڈنے والوں، سنو دلیل، آج کے بعد منہ نہیں کھولنا، ورنہ وہ روایتیں بیان ہو جائیں گے۔ میں چپ رہوں گا، کوئی بات نہیں۔ جو آپ کے ہاتھوں میں 5G launch ہو گیا، اس کو کیا کرے گا آپ لوگ؟ آپ لائبریریوں کو جلا دو، آپ سارے علم کو جلا دو، جو یوٹیوب پر، گوگل پر، اس کو کیا کریں گے آپ؟ اس کا کنٹرول یہودیوں کے ہاتھوں میں ہے، آپ کیا کریں گے؟ ڈیلیٹ نہیں کر سکتا گوگل۔ مسلمانو، با ایمانو، یہِ چھُ سُہ قاضی، یہِ چھُ دیوبندس تہِ مانُن، یہِ چھُ بریلیس تہِ مانُن، یہِ چھُ جماعت اسلامیس تہِ مانُن، یہِ چھُ اہل حدیث وٲلِس تہِ مانُن، یہِ چھُ سارنٕے۔ أسۍ چھِنہٕ تخصیٖص کران اُمت مسلمس، أسۍ چھِ سٲری وبالمؤمنین اخوانا۔ مےٚ چھُ شاہ ہمدانن ووٚنمُت، مےٚ کیٛاہ وَنہِ أزیُک ملہٕ، مےٚ کیٛاہ وَنہِ أزیُک مولوی؟ توحیٖد۔ مےٚ چھُ توحیٖد رگن منٛز ترٛوومُت حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ اسہِ چھُ عقیٖد، اسہِ چھُ عقاید، یِم چھِ ترکی پٮ۪ٹھ آمٕتۍ، عبدالرحمان ترکستانی رحمۃ اللہ علیہ۔ مےٚ چھُ توحیٖد ایران پٮ۪ٹھ، ختلان کہِ شہر پٮ۪ٹھ آمُت۔ مےٚ چھُ نہ بریلی خدا، نہ دیوبندی خدا، نہ سلفیت خدا، نہ وہابیت خدا۔ مےٚ چھُ خدا ذاتِ پاکِ حضرت اللہ جل ذکرہ جل آلہ۔ ییٚمۍ شاہ ہمدانن مےٚ عقیدہ توحیٖد ترٛوو دٮ۪ماغس منٛز، مےٚ ہیٚککھ نہٕ ژٕ ڈٲلِتھ کینٛہہ۔ مےٚ چھُ رگن رگن منٛز شاہ ہمدان سُنٛد وظیفہٕ چلان، انشاءاللہ الرحمن، آپ کی دعاؤں سے۔ صلوات بر محمد۔ أسۍ چھِ ونان ژےٚ خاموش روز، فتنہ فساد مت اٹھاو، لڑاے نہٕ، جھگڑٕ نہٕ، ژٕ رُکاو پننی سُنی بٲے۔ تِمے سوال چھی کران، عرض چھی کران، تِمنے اشکالات پٲدٕ گٔے سوشل میڈیاہٕکۍ ذٔریعہٕ، تِمن دِ جواب۔ ژٕ چھُکھ لاران بیٚیہِ چھیڑُن کرٛہنہِ جنڈس سۭتۍ۔ یہِ چھُ سُہ جنڈٕ یُس فتح مکہ دۄہ امام تھوٚو محمد رسول اللہ۔ یُتُے یوت نہٕ کینٛہہ، حسان بن حارث رضی اللہ تعالیٰ عنہ فرماوان، دپان، بہٕ چھُس مکہ گوٚمُت۔ دپان، بہٕ آس واپس، ییٚلہِ بہٕ مدینہ پاکس نزدیٖک ووتُس، تھزرٕ کِس پہاڑس پٮ۪ٹھ، وٕنکیٚس چھِ تِم پہاڑ پلین، دپان، مےٚ ییٚلہِ نظر ترٛٲو، مےٚ وٕچھ أنٛدۍ أنٛدۍ، قاضی ابو یوسف لکھتا ہے، دپان، مےٚ وٕچھ أنٛدۍ أنٛدۍ کرٛہِنۍ جنڈٕ کھٲلِتھ جلسس منٛز خطاب کران محمد رسول اللہ۔ مےٚ دوٚپُس، حارث بن حسان، حسان بن حارث، ژےٚ کٔمِس ووٚنُتھ یِمن کرٛہنٮ۪ن جنڈن مُتعلق؟ دپان، پننہِ ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ مےٚ دوٚپُس، ما، اما، یہِ جنڈٕ کیٛاہ چھُ کرٛہُن جنڈٕ؟ دوٚپنس، یِہے نِشٲنی چھے حقیٖقتس منٛز محمد رسول اللہ۔ صلوات بر محمد آل محمد۔ یے بِکھرووُتھ ژےٚ یہِ قوم، وۄنۍ چھا کپرس تہِ دِنۍ دٔلیٖل، وۄنۍ چھا وۄزلِس تہِ دِنۍ دٔلیٖل، وۄنۍ چھا سبزس تہِ دِنۍ دٔلیٖل، وۄنۍ چھا ٹوپٮ۪ن یِمن تِم گینہِ آسان کٔڑِتھ، ہے، یہِ گٔیی دیوبندی ٹوٗپۍ۔ سفید ٹوٗپۍ دِژ کَتہِ، یہِ گٔیی سلفی ٹوٗپۍ۔ ہا، گوٚو کیٛاہ قومس یتھے، قومے خبر کوٚت ووت۔ یے قوم خبر کوٚت ووت بُرٲیی کران کران۔ یِمے سوشل میڈیاہن تباہ کٔرۍ۔ یِمنے چھِ سٹڈی کرنہٕ اسلامٕچ۔ اَدٕ ژےٚ تھوٚوُتھ دارالعلوم کُنہِ جایہِ، دارالعلومس منٛز اوسُے ژےٚ قرآن ہیٚچھناوُن، حٲفظ کٔرِتھ ژےٚ تیار، مُبارک سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ مُبارک۔ کیٛازِ قرآن چھُ حٲفظ گژھان، قرآنٕچ چھِ حفاظت گژھان۔ اتھ کٔر مولاہن سفیٖنس منٛز حفاظت، ییٚلہِ نیزن پٮ۪ٹھ تُلُکھ۔ تمہِ ساتہٕ دوٚپ، دوٚپُن، "یہ قرآن صامت ہے، میں قرآن ناطق ہوں، میں بولتا ہوا قرآن ہوں۔" اوے چھُ قرآن مجیدس ہیٚکہِ نہٕ سُہ اَتھٕ لٲگِتھ یُس آسہِ نہٕ معصوم۔ سُہ ہیٚکہِ نہٕ اَتھٕ لٲگِتھ قرآنس تفسیٖر لیکھنس۔ قرآنس گژھن پاک پُشتہٕ آسٕنۍ، قرآنس گژھن سیدات آسٕنۍ، قرآنس گژھن آلِ رسول کرٕنۍ تشریح۔ تِمے ہیٚچھناون اَسہِ حبل اللہ کیٛاہ گوٚو، تِمے ہیٚچھناون اَسہِ عترت کیٛاہ گوٚو، تِمے ہیٚچھناون اَسہِ اہلِ بیت کیٛاہ گوٚو، تِمے ہیٚچھناون اَسہِ قل لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ کیٛاہ گوٚو۔ تِمے دپن ابناؤنا ابناؤکم، نساؤنا نساؤکم، انفسنا انفسکم۔ تِمے ونن انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ تِمے ونن۔ بہٕ چھُس وَنان گنٛڈٕ تہٕ دال کھٮ۪وان وٲلِس، مےٚ ووٚن، یرید اللہ کیٛاہ گوٚو، سُہ کیٛاہ وَنہِ؟ میں خوشی سے آپ کے سامنے سوشل میڈیا کے ذریعے اگر یہ بات آپ لوگوں تک پہنچ جائے، ٹھنڈ دلی کے ساتھ سماعت کرو۔ بہٕ چھُس یہِ محبتن ژےٚ آمُت، بہٕ چھُس پنُن یہِ دِلُک پیاس بُجاونہِ آمُت، یُس ؤریَس چھُ روزان یَتھ منٛز ڈٔبِتھ۔ کیٛازِ اَسہِ چھِ تِم سٹیج بٕتھِ، تِمن سٹیجن پٮ۪ٹھ دِنہٕ نہٕ زبان کھولنہٕ۔ مگر مُسلمانو چھُ کیٛاہ؟ یہِ چھُ بوٚڑ بار نۄقصان اُمتِ مسلمہس۔ شیعہ تہٕ سُنی کنفلکٹس یہِ کر ختم۔ ہُم چھِ سکول آف تھاٹ۔ ژےٚ کتھ سکوٗلس منٛز پوٚرُتھ؟ ژٕ بریلی چھُکھا، دیوبندی چھُکھا، ژٕ کیٛاہ چھُکھ؟ مگر یاد تھٲیزِ قرآن، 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 قرآن۔ یاد تھٲیزِ اہلِ بیت رسول اللہ صلی اللہ علیہ وسلم۔ یاد تھٲیزِ پننی موج عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ واریاہ یار دوست سوشل میڈیا کہِ ذٔریعہٕ دپان، ہے، اہل تشیع باین منٛز گژھا بیان کرنہِ، یِمے چھِ عائشہ صدیقہ رضی اللہ، نعوذ باللہ من ذالک، استغفر اللہ العظیم۔ زے موج چھِ مسلمانوں، تِم آسن کانٛہہ گالی والی، گالی رافضی، جو نصیریہ کام کر رہا ہے، یِم فتنہٕ چھِ برپا کران امت مسلمہ منٛز۔ ہمیں اس کے ساتھ واسطہ نہیں ہے۔ اَسہِ چھُ تِمن اہل تشیع باین سۭتۍ ملاقات تہٕ محبت، انشاءاللہ الرحمن۔ یِم مقدساتن تہِ کرن نہٕ توہین کینٛہہ، مگر مانان چھِ أسۍ مولا علی علیہ الصلوۃ والسلام بیعت نبی کل مومنین خلاف۔ یہِ چھُ سون عقیٖدٕ۔ یہ سنیوں کا بھی عقیدہ۔ کیٛازِ یہِ عقیٖدٕ دیُت پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ کر ژٕ أزکہِ بعد یِم تہِ قرآن ورٲے کتاب چھِ، اصول کافی چھا، اصول شاشی چھا، بحر الرقائق چھا، کنز الدقائق چھا، درِ مختار چھا، ردِ مختار چھا، کشف الاسرار چھا، فتویٰ رضویہ چھا، تیٚلہِ کر تہٕ سٲرسٕے تتھ انکار۔ تیٚلہِ چھُ قرآن پرٛژھُن امام عالی مقام، امام حسین علیہ الصلوۃ والسلام۔ صلوات۔ تُل شیخ تبریسی تہِ ترٛاوُن الگ، تُل شیخ مامقانی ترٛاوُن الگ، تُل شیخ لاڑکانی ترٛاوُن الگ، تُل شیخ طبری ترٛاوُن الگ، تُل شیخ طبری رحمۃ اللہ علیہ ترٛاوُن الگ۔ تیٚلہِ مۄکلہِ اہل سنتُک بیڑٕے۔ اگر ژٕ ہُشیار گوٚو، مےٚ چھُ آز برونٛٹھ 10 ؤری تہِ تۄہہِ ووٚنمُت پننیو مولوی صٲبو، سُنی مولویو، 5-5 منٹ دیٖتو جمعہ کِس خطبس منٛز اہلِ بیت رسولن ہٕنٛز تعلیٖم صلی اللہ علیہ وسلم، تاکہِ قوم واتہِ توٚت، نہ جانے تُہۍ ہیٚکوا بٔچِتھ یا نہ۔ یِنہٕ پتہٕ پگاہ ییٚتھِ پان ژھٕنکھ پازال پور نِش، تَمہِ برونٛٹھٕے سُدھر۔ کیٛازِ اَتھ تُل پردٕ سوشل میڈیاہن۔ بہٕ رُکاو، بہٕ کرٕ أزکہِ بعد ژھۄپہٕ، بہٕ وَنہٕ نہٕ کِہیٖنۍ۔ اگر سوشل میڈیا یَتھ ژٕ 300 رۄپیہِ فیٖس چھُکھ بَران، اَنہٕ ژٕ پَرکھ نہٕ، سٹڈی کَرکھ نہٕ ژٕ اِسلامٕچ، بہٕ کیٛاہ کَرے تَتھ؟ بہٕ چھُس راتَن ہٕنٛز خوٗن زالان۔ 18 گٲنٛٹہٕ، 17 گٲنٛٹہٕ چھُ سوشل میڈیاہَس سۭتۍ بہٕ ٹچ۔ مےٚ چھُ وٕنکیٚس تہِ دَہنٕے ساسَن چھُ فون، اَتھ منٛز چھِ 120 لَچھَن کِتاب بٔرِتھ، انشاءاللہ الرحمن۔ اگر سٹڈی کرو، تواریخ اسلام پَر۔ اگر ژٕ دَپان چھُکھ تواریخُک قول چلہِ نہٕ حدیثس برونٛٹھ کَنہِ، بہٕ تہِ چھُس یہِ دَپان، مگر ییٚلہِ ژٕ فنِ رجالُک علم چھُکھ لاگان وَنُن، مثالے فنِ رجالس منٛز چھُ یہِ آغہٕ صٲب، أمۍ سٕنٛز بایوگرافی چھُکھ ژٕ بیان کران۔ فنِ رجالکُے علم چھُ بنان تواریخ اسلام سۭتۍ۔ یہِ چھےٚ ژےٚ پتہ؟ ییٚلہِ ژٕ أمۍ سٕنٛز بایوگرافی، ییٚتہِ چھِنہ ہسٹری وَنان، ہسٹری یہِ گٔے تواریخ۔ ژٕ چھُکھ دَپان تواریخ مانہٕ نہٕ بہٕ، حدیث مانہٕ بہٕ۔ تیٚلہِ کیٛازِ چھُکھ وَنان یہِ گوٚو حدیث ضعیف، یہِ گوٚو حدیث حسن، یہِ گوٚو حدیث لذاتی، حدیث لغیری؟ تیٚلہِ کیٛازِ چھُکھ ٹٔرمٕز کٔرمٕژ استعمال؟ اَتھ منٛز چھِ متنَس منٛز تِم متروک راوی، یِم زَن وہمی شخص ٲسۍ۔ مسلمانہ با ایمانہ، اچھا، تُہنٛدِس خدمتس منٛز ٹایم چھا اَسہِ؟ کِنہٕ گوٚو ٹایم؟ تہٕ مےٚ کٔرۍزیو ارشاد۔ صلوات بر محمد و آل محمد۔ اہدنا الصراط المستقیم۔ صراط المستقیم کیٛاہ چھِ؟ یہِ کرو امام ابو حنیفہ رحمت اللہ علیہ سٕنٛدِس استادس عرض، امام جعفر الصادق علیہ الصلوۃ والسلام۔ کِتاب اکھ لیٖچھمٕژ امام جعفر صادق علیہ الصلوۃ والسلام، یِتھ پٲٹھۍ امام احمد بن حنبل رحمۃ اللہ علیہ چھِ مستند، یِتھے پٲٹھۍ چھُ مستند امام جعفر صادق علیہ الصلوۃ والسلام۔ اتھ چھُ لیکھان اهدنا الصراط المستقیمس معنی امام جعفر صادق علیہ الصلوۃ والسلام دپان، اهدنا الصراط المستقيم، صراط المستقيم هو فاطمة الزهراء عليه الصلاة والسلام۔ صراط المستقیم چھِ وتھ فاطمۃ الزہرا علیہ الصلوۃ والسلام۔ ژٕ چھُکھ معنی کڑان قرآنس، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔ اسہِ کوٚرُے ژےٚ خیرِ کثیر عطا۔ ژٕ چھُکھ دپان حوضِ کوثر، بہٕ چھُس دپان سُہ معنی تہِ چھُ۔ اہلِ سنت کٮ۪ن تفاسیرن منٛز چھُ سُہ معنی تہِ۔ مگر ژےٚ چھےٚ پتہ یہِ شانِ نزول اتھ سورہ مبارکس، امہِ ساتہٕ کٔمۍ دِژ پامہٕ؟ اُمِ جمیلن دِژ نا پامہٕ، ولیدن دِژ نا پامہٕ، مغیرہن دِژ نا پامہٕ نبی رحمت صلی اللہ علیہ وسلم؟ ییٚلہِ اولاد اوس زٮ۪وان، سُہ اوس انا للہ و انا الیہ راجعون۔ پتہٕ فرمووُس اللہ تبارک و تعالیٰ ہن، انا اعطیناک الکوثر، مےٚ کوٚرُے ژےٚ خیرِ کثیر عطا۔ خیرِ کثیر هو فاطمۃ الزہرا علیہ الصلوۃ والسلام۔ کیازِ آبِ کوثرٕچ ترٛیش چیٚن پگاہ سٲری، مگر خیرِ کثیر چھُ یِم آلِ رسول آیہِ پُشتِ مبارکہٕ منٛز مولا علی علیہ الصلوۃ والسلام، در شکمِ مبارک حضرت سیدۃ النساء فاطمۃ الزہرا سلام علیہا علیہ الصلوۃ والسلام سٕنٛز شجرۂ نسبہٕ منٛز پکان روٗدۍ۔ تِمے گٔے سیدات۔ مسلمانو، تُہۍ وٕچھِو، اُمتِ مسلمہ کوٚت وٲژ؟ اُمتِ مسلمہ گٔے پرژھٕنۍ، یِم پھسے شرابس منٛز، یِم پھسے بدکٲرین منٛز، یِم پھسے ڈکیٹن منٛز، یِم پھسے ڈرگس منٛز۔ مسلمانو، ییٚمہِ قومُک ذِمہٕ دار کُس چھُ؟ ییٚمہِ قومُک ذِمہٕ دار چھُ ییٚمیُک مفتی، میٖر واعظ، اہل تشیع باین تہِ خطاب، اہل سنت باین تہِ خطاب۔ ییٚمیُک ذِمہٕ دار چھُ مولوی، ییٚمیُک ذِمہٕ دار چھِ پیٖڑِس کھسن وٲلۍ، یِمو نہٕ درس تدریس دیُت قرآنُک، صحیح حدیثُک، اہل بیت رسول اللہ صلی اللہ علیہ وسلم۔ صلوات پرو۔ ژٕ چھُکھ دپان قرآن، ژےٚ لوگُتھ مٲلِس پرنہٕ خٲطرٕ سورہ یاسین۔ اہل سنتس منٛز چھِ روایت، پٔرِو سا سورہ یاسین، فضائل اَمِکۍ، تِم کُس ہیٚکہِ بیان کٔرِتھ سورہ یاسینٕکۍ؟ مگر مسلمانا، ژےٚ تھوٚوُتھ قرآن ثواب کہِ خٲطرٕ، زِندٕ زیوٗ دیُتتھس نہٕ قرآن پرنہٕ، پتہٕ پوٚرتھس شاندس پٮ۪ٹھ قرآن، أمِس دِ زِندٕ قرآنُک لوح۔ أمِس وَن قرآن کِتھ پٲٹھۍ چھُ وَنان کورٮ۪ن ہٕنٛز میٖراث یِن ہڑپ کٔرِو کینٛہہ، تٔمِس چھُ حرام، حرام، حرام۔ پراپرٹی کر تقسیٖم۔ مےٚ وٕچھ نہٕ کانٛہہ سپریم کورٹس منٛز کیس، ہائی کورٹس منٛز کیس، سب ججی منٛز، منصفس منٛز، اہل تشیع پراپرٹی پٮ۪ٹھ وٕچھ نہٕ مےٚ ڈایورشن گوٚمُت کینٛہہ۔ کیازِ یِمن چھُ، یِمو مون مجتہد، یِمن چھُ مجتہد سٕنٛز اطاعت وٲجِب گژھان۔ اَسہِ چھَنہٕ مُفتیَن ہٕنٛز تہِ وۄنۍ، تِم کیٛاہ وَنَن؟ یِمن ووٚن آغہٕ صٲبَن بس، پُرامن جلوٗس، بس، یِم نیرَن تِتھَے پٲٹھۍ۔ یِمن ووٚن آغہٕ صٲبَن یِتھ پٲٹھۍ چھُ پَکُن، یِتھ پٲٹھۍ چھُ پَکُن۔ یِم چھِ اطاعت کران، کیازِ کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، دپان اگر زٕ نفر سفرس نیٖرِو، امیر سٕنٛز اطاعت کٔرۍزیو ضروٗری۔ دپان اگر امیر دپہِ کٔدلس چھُنہٕ ترُن کینٛہہ، مٔنٛزۍ ترو دٔریاوس، دپان کائناتُک نبی صلی اللہ علیہ وسلم، تٔتھۍ منٛز آسہِ حکمت، مگر سُہ گژھِ امیر تہِ آسُن۔ یہِ نہٕ ژور پور پراپرٹی، بنگلہٕ ژور پور، 10 پور، بٹنن پٮ۪ٹھ گاڑِ، ایروپلینن منٛز سفر، سُہ گژھِ امیر المومنین سٕنٛدِ علیہ الصلوۃ والسلام نقشِ قدمُک خاک آسُن۔ بیدار گژھُن یتھ قومس چھُ۔ ژٕ چھُکھ دپان ہر قوم پکاریں گے یا حسین، یا حسین، یا حسین۔ بہٕ چھُس ونان، مگر سیرت امام حسین علیہ الصلوۃ والسلام، مقصد امام حسین علیہ الصلوۃ والسلام چھُ کیٛاہ مسلمانو؟ یہِ چھُ تتھ رٲچھ کرنہِ درٛامُت۔ اتہِ چھُ یِوان گرن منٛز مردس ریشم لاگنہٕ، اتہِ چھُ گرن منٛز سۄن یِوان مردس لاگنہٕ، اتہِ چھُ گرن منٛز اتھن یِوان مٲنٛز مردس لاگنہٕ۔ اتھ چھُ درٛامُت خلاف امام عالی مقام امام حسین علیہ الصلوۃ والسلام۔ دپان کرٛہُن قمیٖض یزار بہٕ لاگہٕ، بہٕ چھُس یہِ دپان ریشم گوٚوا جٲیز؟ ریشم کوٚر پانہٕ مطلقاً حرام مردس پٮ۪ٹھ محمد رسول اللہ۔ تٔمۍ سُنٛد ناو تہِ وَن یَتھ اُمتس، ہے پرژھنۍ گٔے اُمت۔ یہِ ریشم کُس اوس لاگان؟ شراب کٔمۍ چیوٚو؟ پتہٕ کٔرٕن امامت پتہٕ ڈوٚل۔ یہِ تہِ وَن اُمتس۔ ژٕ چھُکھ وَنان ابو بکر، بہٕ تہِ چھُس وَنان رضی اللہ تعالیٰ عنہ، أسۍ کَتہِ کَرو نا؟ استغفر اللہ العظیم۔ مگر مےٚ وَنَکھ نا، ابو بکر سُنٛد فرزند ارجمند محمد بن ابی بکر کِتھ پٲٹھۍ گُزریو؟ یہِ کَوے۔ ژٕ چھُکھ واتناوان غدیرس پٮ۪ٹھ حضرت عثمان رضی اللہ تعالیٰ عنہس ؤنِتھ۔ ژٕ چھُکھ عثمان رضی اللہ تعالیٰ سٕنٛز شہادت واتناوان غدیر خم کِس دۄہس پٮ۪ٹھ 18 ذی الحج، کٕہٕنۍ پرابلم چھَنہٕ۔ ضعیف روایتو مطابق چھُ تہِ لیکھِتھ سُنیتس منٛز۔ مگر وۄنۍ واتنووُتھ ژےٚ حضرت عثمان سٕنٛز شہادت 18 ذی الحج۔ حضرت عثمان سُنٛد تہِ تہِ وَن، أمِس کٔمۍ کٔر ریشے مُبارکس تھپھ تہٕ گۄڈٕنیُک چپاتھ ترٛٲونَس؟ تٔمۍ سُنٛد ناو تہِ وَن اُمتس۔ یہِ کیٛازِ چھُکھ چھُپاوان؟ یہِ قوم مانہِ نہٕ۔ اہل تشیع ترٛاوُکھ ژٕ۔ سُنیت یِم بیدار گٔے بیدار، قسم خدا یہ رکنے والی یہ سیلاب نہیں ہے۔ سُنیت منٛز، اہل تشیعن منٛز سۭتۍ چھیڑ۔ یِم چھِ وارثان علی علیہ الصلوۃ والسلام۔ ییٚتہِ یی پرٛٮ۪تھ، باطنی پرٛٮ۪تھ، ظٲہِر نہٕ، ژٕ ما دَپکھ یِمن چھِ بندوٗق یا کَنہِ وَنہِ، نہ، أسۍ چھِنہٕ تَمِکۍ قٲیِل۔ مگر ییٚتہِ یی سُہ پرٛٮ۪تھ باطنی، قسم خدا، قسم خدا، بہٕ چھُس یہِ عام ولی سٕنٛز کَتھ کران، حضرت سخی زین الدین ولی سٕنٛدِ دربار اگر پرٛٮ۪تھ یی، قسم خدا، مولا سٕنٛز چھَنہٕ کَتھٕے۔ سُہ چھُ ولین ہُنٛد تہِ افسر مولائے کائنات علی علیہ الصلوۃ والسلام۔ صلوات پرمو۔ یہِ چھُ مُسلمانو 2024 چلان، اتھ تہِ مۄکلے 6 رٮ۪تھ، سٔتمِس رٮ۪تس منٛز چھُ چلان۔ وۄنۍ بوزوا شال کاکنہِ دٔلیٖلہٕ؟ مسجدن منٛز، خانقاہن منٛز، امام بارگاہن منٛز، اہل تشیع مسجدن منٛز، أسۍ بوزوا شالہٕ دٔلیٖل وُنہِ تہِ؟ ژےٚ فلاسفرس پٮ۪ٹھ PhD چھُکھ بچہٕ کرناوان، MA، B.Tech، B.Com، M.Ed، B.Com، B.Ed، MA education، ژےٚ یِژھ تعلیٖم چھُے أسۍ دِوان۔ ییٚلہِ اسلامٕچ کتھ چھےٚ یِوان، اتٮ۪ن چھُکھ دپان، نہ، مےٚ چھُنہ بابن ووٚنمُت۔ بابن چھُ تیٚلہِ ووٚنمُت، 10 دۄہن کٔرۍ زِ وُگرٕ، سُہ کٔرۍ زِ گرِ تیٚلہِ أزکہِ بعد۔ وُگرٕ کیٛازِ مٔشرووُتھ تیٚلہِ؟ یہِ اوسُے ژےٚ یادگار اکھ ذہنن منٛز ترٛاوان۔ کیٛازِ ژٕ وَنکھ پنُن بچہٕ وَنہِ گوٚبرا، یہِ گوٚبُر وَنہِ مٲلِس، دَپٮ۪س مالیا، یہِ مول وَنہِ پننِس مٲلِس، دَپٮ۪س یا ماجہِ، موجہِ آز کیٛازِ وُگرٕ کران، آز کیٛازِ کھیٖر بناوان، آز کیٛازِ حلوٕ بناوان، آز کیٛازِ ترٛیش بناوان، آز کیٛازِ کنہٕ شربت بناوان، آز کیٛازِ ببرٕ ترٛیش بناوان؟ یہِ موج تہٕ نٲنۍ دِیہِ أمِس جواب، آز چھِنہ ایام چلان، آز کٮ۪ن دۄہن چھُنہ سفر توٚرمُت امام عالی مقام امام حسین علیہ الصلوۃ والسلام۔ منزل چھُ زیوٗٹھ، یہِ چھِ وَتھ کرٛیٹھ۔ اَتہِ چھَنہٕ پوشہٕ مال، اَتہِ چھُ انا للہ و انا الیہ راجعون۔ اَوَے چھُس بہٕ اہل تشیع بایَن سلام کران انٹرنیشنل سطح کِس معیارس منٛز۔ یِم چھِ غٲرتی، یِمن چھُ اسلامُک غٲرت۔ بہٕ چھُس دپان سُنی باین، سُنی بٲے دپان یِمن کیازِ غٲرت؟ مےٚ دوٚپُکھ ییٚلہِ یِم زٮ۪وان چھِ، یِم چھِنہٕ دُنیاہُک غذا توٚتام کھٮ۪وان، یِم چھِ سۄ میٚژِ مُبارک دۄدٕ بدل دِوان، یَتھ پٮ۪ٹھ تشریف تھوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ بوز کربلا کتہِ آو؟ ژٕ تہِ ونان، بہٕ تہِ ونان، ژٕ تہِ ودناوان، بہٕ تہِ ودناوان۔ بوز کربلہُک بیسِک کتہِ چھُ؟ حضرت آدم علیہ الصلوۃ والسلامس کٔرٕس عرض، دوٚپُس، آدم علیہ الصلوۃ والسلام، زٕ رکٲژ نفل کتہِ پجتھ؟ دپان، کربلا اوس تتھ ناو، میدانِ کربلا۔ مےٚ دوٚپ، آدم علیہ الصلوۃ والسلام ژےٚ پتہٕ کٔمۍ پوٚر؟ دوٚپُن، حضرت شیث علیہ الصلوۃ والسلامن، حضرت لوط علیہ الصلوۃ والسلامن، حضرت داؤد علیہ الصلوۃ والسلامن۔ یِہوٚے روٗز پرمپرا جٲری، یوٚتام ووت مولائے کائنات علی علیہ الصلوۃ والسلام، 40,000 چھُ فوج سۭتۍ، اَتھٮ۪ن دیُت خیمہٕ علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریمن، دوٚپنس، ییٚتھٮ۪ن پَر نمازِ زٕ رکٲژ، ییٚتھٮ۪ن گژھِ میون جانان بے دردی سان شہید۔ امام عالی مقام صلوات۔ مےٚ دوٚپُس، مولا علیہ الصلوۃ والسلام کیٛازِ؟ دوٚپُن، خبر یِم کترِ پھٔلۍ، یِم سیٚدِ دانہٕ، یِم ما ستاین میٲنِس حسین علیہ الصلوۃ والسلامس۔ کیٛاہ چھُتھ ژےٚ بوٗزمُت کربلا؟ ژٕ چھُکھ ونان قتل حسین اصل میں مرگ یزید، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ أڑۍ دپان، یہِ اوس بنی اسرائیلس پٮ۪ٹھ تہِ کربلا پکان۔ کر بیان، دِمو کتہِ پٮ۪ٹھ نماز؟ بے خوشی سان چھِ یہِ ونان۔ حضرت موسیٰ علیہ الصلوۃ والسلامن کتٮ۪ن پٔر نماز؟ حضرت ابراہیم علیہ الصلوۃ والسلام، اتھ دُمس چھُکھا زانٛہہ سنیومُت؟ یہِ دُم کتہِ آو؟ یہِ کوٚر أتی مولاہن عرض کوہِ صفاہس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا محمد رسول اللہ صلی اللہ علیہ وسلم، ابراہیم علیہ الصلوۃ والسلام ییٚلہِ تلوار تُج شراکھ، ہیژاین پننِس گوٚبرِس لاگٕنۍ اسماعیل علیہ الصلوۃ والسلامس۔ دوٚپنس، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ کیٛاہ رازا اوس؟ یہِ دُم کتہِ آو؟ ژٕ چھُکھا تمہِ جنتٕچ تہِ کتھ کران، یتھ جنتس منٛز دُمہٕ سُنٛد خوٗن چھُ بلان؟ ژےٚ چھُتھا سُے جنت کوٚرمُت؟ جنتٕکۍ ہوسے دوزخٕنۍ وَیے دَیَس چھی کران عبادت۔ کُس یی صاحبو ژےٚ کُن بے غرضے، کس آسہِ دِلس تیوٗت غصہ؟ شیخ نور الدین نورانی رحمۃ اللہ علیہ فرمان، کٲشُر ٲرۍ پنُن پیٖر۔ مگر مُسلمانو، یہِ آو کتہِ یہِ دُمہٕ؟ یہِ دُمے اوٚنُکھ، یہِ کتہِ آو؟ اتھ دُمس ما اوس سفید رنگ، مولوی صٲبو، مفتی صٲبو؟ دپان نہ، سٲری مورخ لیکھان، دپان یہِ تہِ اوس کرٛہنہِ رنگُک۔ مےٚ دوٚپُکھ، کیٛازِ؟ دپان فتویٰ رضویہس منٛزٕے چھُ لیکھِتھ، رضا صٲب رحمۃ اللہ علیہ لیکھان، دپان کرٛہُن ژھاوُل، کرٛہُن کٹھ، کرٛہُن تیوٗر، کرٛہُن جانور یا کرٛہنِس کٹہٕ سٕنٛز کلہٕ ہیٚر پاے ژاکھ اگر نٮ۪بر کُن یی ترٛاونہٕ، تٔمِس چھِ بلاے گژھان دوٗر۔ مےٚ دوٚپُس، اتھ کیٛاہ کرٛہنِس؟ دپان، یہِ کرٛہُن چھُ۔ خانہ کعبہس تہِ کرٛہِنۍ غلاف۔ کوٚرا کٲنٛسہِ نجٲشی بادشاہن یہِ جُرأت، بصرٕکۍ بادشاہن جُرأت، رومٕکۍ بادشاہن جُرأت، یہِ بدلایہِ ہن یہِ غلافِ کعبہ؟ نہ، یہِ ہیٚکہِ نہٕ بدلٲیِتھ روزِ محشر کِس صُبحس تام کانٛہہ۔ کیٛازِ یہِ چھُ میانہِ ماجہِ ہُنٛد ڈُپٹہٕ، حضرت ہاجرہ علیہ الصلوۃ والسلام سُنٛد ڈُپٹہٕ۔ أمِس اوس کرٛہُن ڈُپٹہٕ۔ دوٚپُن فرزندس، یہِ نہِ، یہِ چھو کعبۃ اللہس، یِم چھِ ؤریانہٕ یِم کٲفِر یِوان طواف کرنہِ پانٛژن شٮ۪ن کعبن، یِمن ہاو اصلی طواف کتھ کعبس چھُ۔ یِم تھوٚو کرٛہُن ڈُپٹہٕ، یہِ روٗز تواریٖخس منٛز درٕج تہٕ سٲری تہٕ جٲری۔ صلوات پرمو۔ بیٚیہِ حضرت ہاجرہ علیہ الصلوۃ والسلام، مولا علی علیہ الصلوۃ والسلام فرمان، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ کتہِ آو یہِ دُم؟ دوٚپنس، یہِ چھُنا ہتہِ نیاز گوٚمُت۔ ژٕ چھُکھ دپان وٕنکیٚس اہل تشیعن ہُنٛد برادری ہُنٛد یہِ نیاز کتہِ آو؟ بہٕ چھُس یہِ دپان دُم کتہِ آو؟ یہِ چھُ بنیومُت نیاز مندِس پٮ۪ٹھ۔ تواریٖخُک کر ڈیٖپ انداز منٛز مطالعہ۔ The King of the History، تاریخ طبری، یہِ تُل اتھس منٛز۔ امام ابو جعفر جریر طبری رحمۃ اللہ علیہ۔ یہِ کتہِ چھُ آمُت؟ ییٚلہِ ہابیل تہٕ قابیل لڑٲے گٔے، تمہِ وقتہٕ اوس شریعت، تمہِ وقتہٕ اوس عرشہِ پٮ۪ٹھ نار وسان۔ تتھ کٕنکہٕ بٔنِس پٮ۪ٹھ اوس وسان، یُس کٕنکہٕ بوٚن تھاون وول پٔنٛزیور اوس، تتھ اوس نِگلِتھ یِوان۔ ییٚلہِ بیان کوٚر کوہِ صفاہس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپنس، مولائے کائنات علی علیہ الصلوۃ والسلام، یہِ چھُ تمہِ نیاز بٔنِس تیار گوٚمُت جنتس منٛز دُم، سُے نیاز بدل آو وٲجِب قربٲنی اسہِ مسلمانن۔ یُس نیازس انکار کران، تٔمِس چھُ دُمس گۄڈٕ انکار کرُن۔ صلوات فرماو۔ مسلمانو، ژٕ کتھن چیٖزن کرکھ انکار۔ مثال مانو، بہٕ لگہٕ ہاے ؤنِتھ چٲنِس اتھ تبلیغ کرنس، چٲنِس دعوت گرٕ گرٕ پھٲلاونس، دارالعلوم بناونس، ژٕ کر، یہِ چھِ اصل کٲم۔ قرآنٕچ تعلیٖم دِ، حدیثٕچ تعلیٖم دِ، اہلِ بیت رسول اللہ صلی اللہ علیہ وسلم تعلیٖم دِ۔ أسۍ حض چھِ مرحبا کران، یِم بوے تہِ کران، بُزرگ تہِ کران، یِم زِٹھۍ تہِ کران، سٲنۍ یِم أسۍ سٲری، أسۍ کتہِ چھِ ژےٚ خلاف؟ أسۍ تہِ چھِنہٕ خلاف، أسۍ چھِ درٛٲمٕتۍ، یہِ چھِ پرژھٕنۍ یہِ اُمت گٔمٕژ، یہِ کٔرۍتون یِتھ پٲٹھۍ، مہربٲنی۔ مجٲزی طور چھُس بہٕ عرض کران، حقیٖقتس منٛز چھُم عرشِ مجیٖد کِس آغس عرض کران۔ کیازِ توحیٖد چھُم ہیٚچھناوان امام عالی مقام امام حسین علیہ الصلوۃ والسلام۔ دوٚپُن، بہٕ ترٛاوٕ سجدٕ نمازِ دوران، سُہ سجدٕ آسہِ سبحان ربی الاعلیٰ، پٮ۪ٹھ چلہِ تلوار، مگر بہٕ تُلہٕ نہٕ سر مبارک تھوٚد۔ یہِ چھُ غیرتِ حسین علیہ الصلوۃ والسلام۔ یہِ چھُنہٕ کُٹھٮ۪ن منٛز مرُن، یہِ چھُ تتٮ۪ن مرُن یا ممبرن پٮ۪ٹھ فجر وقتہٕ ابن ملجمن تلوار چلٲو مولا علی علیہ الصلوۃ والسلام، سُہ تہِ بیٚیہِ کھٔٹِتھ کوٗنس منٛز۔ نا، یہِ چھُنہٕ کھٔٹِتھ روزُن داستان، یہِ چھُ غٲرت والٮ۪ن ہُنٛد داستان۔ یہِ کربلا کیٛاہ چھُ؟ کربلا چھُ پتہٕ ایشوٗ اکھ۔ یہِ بنیو، یہِ چھُ پتہٕ کربلا یِوان۔ یہِ چھُ واریاہ دوٗر اَگُر کربلا۔ یہِ کتھن گوٚو پتہٕ؟ اتھن گوٚو پتہٕ ایشوٗ اکھ بٔنِتھ۔ اتھن آو بُتھِ بیٛاکھ وجدٲنی کتھ تہِ دِیِو بیان کرنہٕ۔ یہِ آسہِ ضروٗری کُنہِ جایہِ لیٖکھِتھ، ضروٗری مورخینو لیٖکھِتھ۔ اگر امام حسین علیہ الصلوۃ والسلامس برونٛٹھ حضرت اسماعیل علیہ الصلوۃ والسلام ذبیح گیاو، شجرۂ نسب رچاو نبوتُک تٔتھی، کیازِ شجرۂ نسب آو تپٲری حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ صلوات بر محمد۔ بوز اہل سنت والیا، میانہِ ٹاٹھیا جگرا، أسۍ چھِنہ پیٖڑن پٮ۪ٹھ ونان ختم شریف پٔرِتھ۔ پَر، کٕہٕنۍ پرواے چھُنہٕ، کیٛاہ چھُے ژےٚ پنُن عقیٖدٕ؟ بندۂ پروردگارم، بندٕ چھِ أسۍ پروردگار عالمین سٕنٛدۍ، امت احمد نبی، دوست دارِ چار یارم، تابع اولادِ علی۔ یہِ تھٲیزِ یاد کتھ، ترجمہٕ یِن بدلایہِ۔ دوست دارِ چار یارم، ژور یار، تابع اولادِ علی۔ یِم چھِ حضرت علیس تابع۔ ژٕ کیٛازِ چھُکھ شعرٕ سۭتۍ ڈالان لُکھ؟ شعرٕ سۭتۍ نے بنہِ عقیٖدٕ۔ چھُ بنان قرآن سۭتۍ عقیٖدٕ، قرآن سۭتۍ۔ مذہب حنفی دارم۔ یہِ حنفی نہٕ ابو حنیفہ رحمۃ اللہ، یہِ چھُ فقہ۔ تدوین گوٚو فقہ، تٔمۍ تہِ کٔر پنٕنۍ کٲم، اللہ تعالیٰ کٔرِن تٔمِس جزائے خیر عطا۔ مگر تٔمۍ سُنٛد تہِ پٔرۍزِ زانٛہہ زندانس منٛز کِتھ پٲٹھۍ آو زہر دِنہٕ صدارت بعد، پتہٕ آو جیلہٕ منٛز زہر دِنہٕ۔ تتہِ تہِ سٔنۍزِ زہر کٔمۍ دیُت، سُہ کیٛازِ چھُکھ نہٕ بیان کران؟ مناو تٔمۍ سُنٛد دۄہ۔ کُس اہل تشیع بوے کرِ ژےٚ انکار؟ نہ، کٕہٕنۍ کرِ نہٕ انکار۔ ژٕ ٲسِو سخت زین الدین ولی صٲب رحمۃ اللہ علیہ دۄہ مناوان، بناو پننِس مذہب دار سُنٛد دۄہ، امام اعظم ابو حنیفہ رحمۃ اللہ۔ پتہٕ دپ، یہِ کِتھ پٲٹھۍ گوٚو شہید جیلہٕ منٛز؟ اتہِ چھُ جیل، اتہِ چھُ قتل، اتہِ چھِ تلوار۔ اتہِ تُلن کُنہِ ساتہٕ امہِ خٲطرٕ تہِ تیار روزُن، چون تہٕ میون سر یی جُدا کرنہٕ تمہِ نِش، یہِ یی نیزس پٮ۪ٹھ کوفہٕ کٮ۪ن بازارن منٛز پھِرناونہٕ۔ مسلمانا، اگر نہٕ ژٕ ہوشیارکھ تہِ، مگر کتھ بوز، حدیث بوز، اہل بیتن ہٕنٛز تعلیٖم بوز۔ یہِ بیان کوٚر امام عالی مقام امام حسین علیہ الصلوۃ والسلامن۔ یہِ ترٛاو کرٛہِنۍ پلو، سفید پلو، سبز پلو، مہ کر تخصیص اُمت، مہ کر ڈِوایڈ یہِ اُمت کپڑن ہٕنٛدِس بلبوتس پٮ۪ٹھ۔ یہِ چھُ انقلاب، انقلاب۔ یہِ کرکھ نہٕ کونزے منٛز کیٖرِس منٛز سمندر بنٛد کینٛہہ، یہِ گٔے تیٚلہِ چٲنۍ نادٲنی۔ یہِ چھُ سمندر، یہِ چھُ انقلاب امام عالی مقام امام حسین علیہ الصلوۃ والسلام۔ یہِ چھُ شیعہ بوے دپان، وۄنۍ سیٚدے یتھ منٛز سُنی بوے، خبر اسہِ روزیا امام حسین علیہ الصلوۃ والسلام۔ سُنی دپان، کیٛاہ پتہ چھِ اسہِ روزِ نا باقٕے صحابہ، أسۍ چھِ پکان امام حسین علیہ السلام۔ بہٕ چھُس دپان کردار، گفتار، پکُن، قدمِ ناز، یتھ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، تنہِ مبارکہٕ پٮ۪ٹھ سرِ مبارکس تام، شکلِ مبارک، آثارِ مبارک، زلفِ مبارک، ریشِ مبارک، رویِ مبارک، زانویِ مبارک، دستِ مبارک، دہنِ مبارک، یہِ چھُ سورُے رلان امام عالی مقام امام حسین علیہ السلام۔ صلوات۔ اگر تۄہہِ چانہِ مُبارکہٕ پٮ۪ٹھ وٕچھکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ صحابہ کبار پانے فرماوان مکہ شریف کِس تہٕ مدینہ پاک کِس سرزمینس منٛز، دپان، ییٚلہِ اَسہِ کائناتُک نبی پردٕ کوٚر، أسۍ ٲسۍ دپان، وۄنۍ وٕچھو رویے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم یار کران بیان، ژٕ کیٛاہ چھُکھ دپان صحابہ؟ ژےٚ چھَتھا ٹھیکہٕ دٲری نِمٕژ صحابن ہٕنٛز؟ بوز تِم کیٛاہ ونان۔ دپان، أسۍ ٲسۍ دۄشوٕنی برادرن برونٛٹھ کُن انان، أسۍ ٲسۍ تھلہِ تھلہِ آسان وٕچھان امام عالی مقام امام حسین علیہ الصلوۃ والسلامس، تھلہِ تھلہِ ٲسۍ وٕچھان امام حسن مجتبیٰ علیہ الصلوۃ والسلامس۔ اسہِ اوس ہُمِس منٛز نصف محمد یِوان بوزنہٕ، نصف محمد امام حسن مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ دپان، اسہِ چھِ تک یِوان، أسۍ وٕچھو رویہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوز، ژٕ چھُکھ نا ونان ابو ہریرہ سٕنٛز حدیث بوز۔ ابو ہریرہ چھُ ونان، شیخ عبدالحق محدث دہلوی تُلاتس منٛز، ابو ہریرہ چھُ ونان، مےٚ وُچھ مدینہ پاکہِ، ہیٚکھا الزام لگٲیِتھ؟ دپان، مےٚ وُچھ مدینہ پاکہِ بازار منٛز پکان پانہٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھا کِہیٖنۍ؟ ابو ہریرہ سُنٛد، مےٚ دوٚپُس، ابو ہریرہ کٔمۍ سٕنٛزِ شکلہِ منٛز؟ دپان، مےٚ وُچھ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِ وۄزٕج قمیٖض مُبارکہٕ منٛز لٲگِتھ رویہِ ذاتِ پاکہِ حضرت اللہ۔ صلوات بر محمد۔ یہِ وٕچھ زِ یہِ عقیٖدٕ تہٕ پتہٕ وٕچھ زِ اہلِ بیتن ہُنٛد عقیٖدٕ۔ اہلِ بیت ونان، لا مثل لہ، لا ند لہ، لا ضد لہ۔ دپان، کٕہٕنۍ چھُنہٕ تٔمِس ندس منٛز شریٖک، کٕہٕنۍ چھُنہٕ ضدس منٛز شریٖک، کٕہٕنۍ چھُنہٕ مثال۔ کُنہِ تہِ چیٖزس منٛز اگر ژٕ وٕچھُن لاگکھ ذات ذوالجلال حضرت اللہ جل شانہ، اتہِ گوٚو موسیٰ علیہ الصلوۃ والسلام ڈُرن۔ وخر موسیٰ صعقا، موسیٰ بے ہوش ہو گیا، گر پڑا۔ ییٚلہِ تجلی وٕچھن، امام رازی لیکھان تفسیر کبیرس منٛز، سورہ اعراف کِس آیتس بۄنہٕ کنہِ لیکھان، رب ارنی، رب ارنی۔ دپان امام رازی رحمۃ اللہ علیہ، دپان، أکِس سٕژنہِ پٲیِس کٔرِو تُہۍ 1000 کرور حصہٕ، امہِ منٛز ٲس تجلی پکان ذاتِ پاکہِ حضرت اللہ جل شانہ، یِہوٚے پیٚیہِ کوہِ طورس، کوہِ طور گوٚو ریزہ ریز، وخر موسیٰ صعقا، موسیٰ بے ہوش ہو گیا، گر پڑا۔ صلوات بر۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ یا ہو یا من ہو، سوائے ہو لبس نہٕ کانٛہہ، کھٔٹِتھ جایہِ رٔٹِتھ بیوٗٹھ باسرارِ محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ وٕچھ کیٛاہ وَنان یہِ نعت خوان، دَپان، سُہ چھُنہٕ کانٛہہ تہِ مکانَے ییٚتہِ نہٕ آسہِ سُہ پانَے، پانَے بِہِتھ دُکانَے ببازارِ محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ تُہۍ پٔرِو تیز تیز، زٕ ترٛےٚ بند کرو، دعا کرو تہٕ اختتامس۔ تۄہہِ تہِ چھو پنٕنۍ کٲم معاملات آسان، مگر تیز تیز۔ صلی اللہ علی محمد وعلی آل محمد۔ بدن ییٚلہِ لدن بار، ودن کۭتۍ گۄناہ گار، یامتھ بوزِ سُہ اخیار، تامتھ لارِ محمد۔ صلی اللہ علی شہیٖد کرنہٕ آے زِ یادگارِ محمد۔ صلوات۔ صلی اللہ علی محمد وعلی آل محمد۔ گۄناہگارن رٔٹِتھ نِن، نارس اندر دٲرِتھ دِن۔ پتہٕ کیٛاہ چھُ فرمان؟ امام اسہِ شفیع یِن واپس کھارِ محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ طٲلب چھِ یِم جنتٕکی، جنت تِمن مبارک۔ گوٚژھ اَسہِ مزار آسُن کوہِ رسول رحمت۔ صلی اللہ علی محمد وعلی آل محمد۔ یِم پران خلوص سانٕے صلی علی محمد، تس چھُ یِوان کلامس بویہِ رسول رحمت۔ صلی اللہ علی محمد وعلی آل محمد۔ وۄنۍ کٔڑِو اَتھٕ نٮ۪بر۔ اے ذاتِ کبریا، معراجکُے چھُے قسم، اسہِ ہاو از سارنٕے دیٖدارِ رسول رحمت۔ صلی اللہ علی محمد وعلی آل محمد۔ یام سُہ ییٚلہِ معراجس درٛاو، تس ناو پکنس پوشی واو۔ جبریلس تہِ تھٮ۪کُن آو جلودارِ محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی محمد وعلی آل محمد۔ اللهم علينا الباب المبين۔ اللهم صل على سيدنا محمد۔